ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فإن أصدق الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى ورحمة اللهم اجعله لنا حجة يا رب العالمين آمين سورة الحجرات کے حوال یستروہم آیت زیر خطاب چھے یخمز اللہ سبحانہ وتعالی شو بیان فرماوان فَعُوذُ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ يَا أَيُّهَا النَّاسِ اے لوکو اِنَّا خَلَقْنَاكُم مِّن ذَكَرٍ وَأُنثَى بے شک میں کرمو تی پد ایک اس مرد اور ایک اس زنی ہن پہ یعنی آدم علیہ السلام اور حوا سلام علیہ السلام پہ وَجَعَلْنَاكُم اور یموی دویو پہ آئیو تی پد بناون شعوبا وقبائل مختلف شعوبن اندر مختلف قبیلن اندر اور امی تقسیم مقصد کر اللہ تعالیٰ نے بیان لتعارفو تاکہ تُہ کری پانوین تعارف تُہ ریز پانوین تعارف فلین گو فلین قبیل فلین گو فلین جائے ہن اور ام پت شو اللہ تعالیٰ بیان کرا ان اکرمکم عند اللہ اتقاکم کہ یوسوین اصل مقصد چھو اللہ تعالیٰ سندی بند سن یا رب سندی یوم اللہ تعالیٰ حکمت چھے یوس اللہ تعالیٰ تمام کائنات پیدا کر اور خاص کر اس انسان اور یہ چھو انسان نہیں ہن ذکر چلان کہ اللہ تعالیٰ کرم بیان یا ایہا الناس نا خلقناکم من ذکر و انثی میں کرمو تی پیدا ایک اس مرد اور ایک اس زنی ہن پیٹھ اور مختلف شعبن قبیلن اندر آئے توی بانٹن مگر تیمک یوس واحد مقصد او سوچو تعارف خطر مگر یس اصل مقصد انسان سن زندگی ہن چھو تمیک مقصد چھو اللہ تعالیٰ بے جائے قرآن سندر بیان کران یہ بھائی اللہ تعالیٰ چھو فرماوان سورہ زاریات سندر وما خلقت الجن والانس الا لیعبدون یعنی میں بنائیم جن تو انسان مگر بنائیم صرف تو صرف پنی عبادت خط گو دنیا سمز یت دنیا مز اللہ تعالیٰ اس مبعوث کر اس سوز تمیک مقصد اس صرف اللہ تعالیٰ سن عبادت اور یہ مختلف قبیل مختلف شعب آئے بناون سو صرف تو صرف تعارف خطر تات چھ عبادت ست کان تعلق کہین تات چھ اللہ تعالیٰ سن بارگاہ اندر کان بزرگی کان تھزر کان بجر حاصل کرنے سے کان تعلق کہین تات چھ کان تعلق کی تم کے وجہ سے ما گسن انسان اس گناہ معاف تات چھ کان تعلق انسان سنس حسب و نسبس کہ پگہ ما یہ ات بنیاد اس پٹھن تراون کہ انسان چھ ونا ول بچوس فلین خاندان بچوس فلین قبیل ات چھ ات سن کہیں تعلق بلکہ انسان سندین اعمالن ہن ذریعے گچھ ام سندی جنت تو جہنم کو فرسٹ اگر کوئی خاص قبیل انسان آسیا یمز ونو کہ ام شکا شرف تل آسیا سو لازمی طور قریش مگر اس چھ پائی اس وچ کہ ابو لہب تو یس او سوت اس قریش خاندان اور یمس متعلق اللہ سبحانہ و تعالی ہن مکمل اقصورت قران اندر نازل کر تبت یدا ابی لہب و تب مکمل سورہ لہب یوس نازل گئی یوس بد دعا اوس اور جہنم وچ گارنٹی چھ اللہ تعالی دیوان دنیا سی اندر ابو لہبس اور تم سنس گرواج انسانس گس نہ یہ چیز دھوکہ دن پت ون یہ بڑ منت چم قدری چھس چھم نہ گام پتہ ات سی گیون والے تھومت یہ چھ چنئی آسان مدہوش گومت یہ چنئی آسان نشس اندر
اور امس آسان انسانس آس آسان شیطان یت پہ ہفتس اندر دھوکس اندر تھومت کہ امس تم چیز دھوکہ دن اللہ تعالیٰ سند نظر اندر ذرہ برابر تکات کہین بلکہ وقعت کت یت اللہ تعالیٰ ام پہ بیان کر ان اکرمکم عند اللہ اتقاکم اگر وی رب سند بارگاہ اندر رب سند نظر اندر آسی کنس عزت کنس اکرام کنس مرتب تھود کنس آسی شرف سو آسی صرف تو صرف ایکس بنیاد پہ سو گو تقوی اللہ تعالیٰ یہ بیان کر ان اکرمکم تہ من ساری کھت زیادہ عزت وول یمس پگہ ساری کھت زیادہ عزت کرے اللہ تعالیٰ یمس ساری کھت زیادہ اکرام کرے اللہ تعالیٰ عند اللہ اللہ تعالیٰ اس نزدیک ساری کھت زیادہ عزت وول آسی اتقاکم سو آسی سو یس ساری کھت زیادہ متقی تو پرہیزگار دونونی جائیں چھو اللہ سبحانہ و تعالیٰ اسم تفضیل سپرلیٹو ڈگری استعمال کر یعنی یمس یوتا تقوی آسی تمس مل تیوتا عزت رب سند بارگاہ اندر یہ تقوس مز کمی آسی تیزا آسی تم سندس عزت افزائی اندر کمی اور تقوی یلی اس وچان چھ تقوی چھ اس امرون تھی وچمت کہ تقوی گو کہ انسان بچ ہر کن تم کام نشن یت کام منح کر اللہ تعالی ہن اور یت کام منح کر محمد رسول اللہ صلی اللہ علیہ وسلم اور بہترین تفسیر اس تقوی چھ سو چھو عمر بن خطاب رضی اللہ تعالی عنہ پنس دور خلافت اندر یلی کعب رضی اللہ تعالی عنہ اس فرماوان اے کعب مے ون تقوی گو کیا ایم بچو کعب رضی اللہ تعالی عنہ یور عرض کرن اخذت طریقا ذاک شوق یا امیر المومنین اے امیر المومنین کیا زاہ چکز تمی وتی پکمت یت وتی اندر دچن تو خوفر کنڈ آسان عمر بن خطاب رضی اللہ تعالی عنہ صاحب چھ فرماوان نعم پتہ بہ یم وز تت وت پکوک تت وت کیا کرو تو اے امیر المومنین مے وٹ پن پلو اور بہ پکس تیز تیز کھوج کھوج تاکہ یت پہ اس تہ اگر پکو تاکہ سون دامن سون پلو یہ گھس نا کنڈس اندر بند گھن کہین اور کعب رضی اللہ تعالیٰ عنہ صاحب فرماوان ذاک تقوی یہ گو تقوی کہ انسان گزارے پن زندگی یا دنیا اس اندر تمن احکامات پہ یم احکام ہیت سوز اللہ تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلم چاہے سو قرآن آسے چاہے حدیث رسول آسے چاہے سنت رسول آسے صلی اللہ علیہ وسلم اور یہ اک سو سیز وت یت صراط مستقیم کر محمد عربی علیہ الصلوۃ والسلام بیان یت ربن کر بیان اسے ہر نماز اندر ہر رکعت اندر چھ اس ونن اہدنا الصراط المستقیم اور یم کڑ یم چھ ہر کانہہ تم گمراہی ہز وت ہر کانہہ تم ضلالت وت یم اسہ دچن تو خوفر ہمیشہ آسان چھ اور خاص کر ونکن یت دجالیتس اور پر فتن دورس اندر آز چھ زیادہ انسانس حساس روز مگر اس چھ ونکس وچھان معاملہ چھ الٹ کہ یم وز اک سو فضا اس اک محمد عربی علیہ الصلوۃ والسلام یت دورس اندر زند اس یعنی دور نبویس اندر اور یم انسان اس تم تہ تم نفوس قدسیہ یم اللہ تعالی ہن چن پن نصرت خاطر محمد عربی علیہ الصلوۃ والسلام سن خاطر یم صحابہ کرام رضوان اللہ علیہم اجمعین یعنی یہ اک سو اسلامی سو تقوی شار متقید پرہیزگار خوشگوار ماحول مگر تم کھوژان اور یل آز نظر تراو آز یل پنہ زندگی پہ نظر تراو پنس معاشرس پہ نظر تراو یل نظر تلان انسان ہر طرف چھ فتنہ یوان بوز یت نبی اکرم صلی اللہ علیہ وسلم فرمو کہ اگر تھی تی وچھو یہ وچھان بس وچھان کہ فتنہ چھ تہندین گرن اندر وسان تت پہ یت پہ رود قطر وسان رود یت پہ وسان اتھے پہ فتنہ وسان تہندین گرن اور آز اس پور امن صحابہ اس معمولی چیز سے کھوچان بامبران کہ اس گھس فتنس اندر شکار گھن کہین اس گھس نفاقس اندر شکار گھن کہین اور آز از کی صدی ہن مسلمان یت چپر ہر کن قسم فتنہ چاہے تم شبہاتن ہند آسن چاہے شہواتن ہند آسن یمن ہر کن فتنن ہز برمار اس ونکس چھ مگر تم پتہ چھو انسان پر امن
اگر بالفرض محال آز صحابی کانہ آسیا یا دورس اندر واللہ ثم واللہ یلی صحابین ہن سیرت پران چھ اس باس ہے کہ سو وٹھین مسجد مز نیبر اور سو روزا ہمیشہ ربس ودان ودان منگان ربا مے کرزن فتنن اندر ملوث کہ فتنن ہن معاملہ وچھو تو آز کیا چھو اور صحابیاتن پر نظر تراؤ کہ یم وز نبی اکرم صلی اللہ علیہ وسلم پت کی نماز پریت چھ صحابہ تو صحابیات اکوٹے نیران اور ام پت چھ انٹر منگل گسان یعنی اختلاط چھ گسان وٹی پہ پکن وز اور نبی اکرم صلی اللہ علیہ وسلم چھ نیران امی وز مسجد نبوی ہندس دروازس پہ اور ام پت چھ فرماون استاخرنا اے زنیو تو رکیو تہندی خاطر چھ مز وٹ پکن کہین تو پکیو سائڈس سائڈس اور یہ آس نماز پریت نیران آج زن ون صاف آس پروائے کیا یہ دیار عرفک دہ یہ تمام بازرس ٹنڈ کڑت بجم ٹنڈ کڑت تتوت اختلاط آسان اور واللہ ثم واللہ تت مرد حضرات تم خبیس نفس آسان یمن مستراتن سن غلط حرکات کرنی گسان اور بغیرت مرد دیوس مرد یہ گھر بہت یہ دکانس پہ بہت یہ آفسس مز بہت گرواجنی کوری بین ونان دپان گھس ژنز سبزی تنز پلو تشن ژنز ٹوٹ تنز تمام چیز صحابی رسول صحابیات رضوان اللہ علیہم اجمعین درائی نماز پریت محمد عربی علیہ الصلوۃ والسلام پت کن مسجد نبوی اندر مگر تم پت محمد عربی علیہ الصلوۃ والسلام خبردار کران فتنن ہند اختلاط مہ کریو کہین اور ام پت راوی بیان کر ام پت مسلمان زن صحابیات پکان آس تم آس وت دیوار یوتہ پکان کہ اس تہد پیٹھم پلو اس آسان حجاب اس آسان برقہ ون تو کشر پہ کیا ونوس سو اس آسان سو اس لبی گسان بند اور آز چھا کانہ کور سو ون نز دل گھے دل گھ صاف آس یہ کرتن کی اور از حالت اس معاشرچ وچان سو چھا دو کھو دو بد سے بدتر گھ گو انسانس وچھن کہ یمس انسانس یوتہ تقوا آس یہ تیوتہ عزت وول اکرام وول اللہ تعالی اس نزدیک اور انسانس یمس یوتہ انسانس تڑپ آسی شوق آسی کہ مے گھ اکرام عزت میلن پگہ اللہ تعالی سن بارگاہ اندر تمس تیوتہ تقوا اختیار کر تمس تیوتہ متقی پرہیزگار بن تمس تیوتہ ہمیشہ حرام کیا گو تمس تمو مباح کامو نش تچن یمس انسانس شک و شبہ آسی کہ یہ کم گھس نا حرامس تان وات کی تی کور بیان محمد عربی علیہ الصلوۃ والسلام یتت حدیثس اندر واضح فرمو ان الحلال بین والحرام بین کہ حلال تو چھو واضح و ان حرام بین حرام تو چھو واضح اور ات درمیان چھ کہ مستبح امور لا یعلمہ کثیر من الناس کہ واریا لوک چھن تی سوکت زانن کہین اور ام پت فرمو نبی اکرم صلی اللہ علیہ وسلم یہ گو نہز پائی چھن کہین تو ول کرو پت بوزو حرام آسے کن حلال آسے یہ آج انسان پائی ست حرام نہ کر کھان مزہ سان کھان لذت حاصل کرت کھان آج سن امت مسلم اس پاپولیشن اکثریت چھ تم حرام کام لذت پرستی سان کران تم حرام کام چاہے کن تہ قسم حرام کم ثن تت مز تم انجوائے کران حرام کام اور یہ ساروی کھت بوڑ بربادی آسان اکس انسانس خاطر کن قومس خاطر کن امتس خاطر کہ یل کان انسان گناہ کرے اور ام پت آسس نو گناہ کرے دلس مز تنگی تہ گسان یعنی امیک معنی گو کہ اللہ تعالی ہن چھ وی چھکمت یہ معاملہ یس چھ سنت اللہ التی قد خلت من قبل ولن تجد لسنت اللہ تبدیلا کہ اللہ تعالیٰ چھو بعض اوقات پت انسان ختم اللہ علی قلوبہم یہ دلن چھ مہر گسان یمن چھن پت گناہ گناہ باسان کہین یمن چھن گناہ سیتن تنگی گسان کہین یمن چھن گناہ کرت دل تنگ گسان کہین یمن چھن گناہ کرت بے سکونی گسان کہین یہ چھ آسان ایم کتھ ہنز دلیل کہ اللہ تعالیٰ ہن چھ ونیم ات حالس پیٹھ واتنمت کہ یہند ٹھکان چھ صرف نار جہنم
یمن یوز بدلو چھو سو چھو صرف جہنم ام ورے چھو نہیں ہن ٹھکانہ اللہ تعالی کرین سنس حالس پٹ رہ امی وچھو اس سن حالت یوس چھ اچ تکوانی دور چلن اس چھ انجوائمنٹ ژھانان تمن کامن اندر یم حرام آسن تجھ صحابہ صحابن ہن ساری کھت بڑ انجوائمنٹ اس آسان ساری کھت بڑ سکون ساری کھت بڑ راحت یس کنس صحابی اس آسیا سو آسیا کہ امس گچھ رز امس گچھ خوش محمد رسول اللہ صلی اللہ علیہ وسلم یعنی نبی اکرم صلی اللہ علیہ وسلم گسن امس خوش یہ اس ساری کھت بڑ خوشی آسان کنس صحابی سانی وننے سیتن چھن اندن اخ پٹھ خطر پیوان عمل پیوان کر أمس سو حدیث ام برون تھی آمت عرض کر یل اکس شخص سندس گرس اندر اخ کل اس یہ اس لگ بھگ دیوارس پہ اور یہ مت خزر ون خزر اس پیوان تم اس پیوان ام سندس گرس اندر تہ اور تم اس پیوان اکس فقیر ہمسائے سندس گرس اندر اور یہ اس صحابی بظاہر اسم دونوے صحابی یتھ اس ونو کھوتہ اس اور یم اس خزر ہم سندس گرس اندر تہ پیوان اور یہ نفر یتھے خزرن ہن موسم اس آسان یہ اس گچھان پنی باغ اندر تہ خزر تلان اور ام پتہ گچھان ہم سندس گرس اندر تت تہ انان خزر تلت اور کہیں روایتن اندر آمت چھ اگر تم سندس بچس اسس مز خزر آہے تم سوس انگوش ٹھکان اسس مز تم مز اس خزر کڑان واپس یس یہ فقیر صحابی چھو یہ گو نبی اکرم صلی اللہ علیہ وسلم ہندس بارگاہ اندر اور عرض کرن یا رسول اللہ صلی اللہ علیہ ات پٹھ اس معاملہ اور ام پتہ یتھے نبی اکرم صلی اللہ علیہ وسلم امس ناد دیت انان چھ دپان چھس ژٕ دِ فلٲنۍ کُل أمِس سۭتۍ یہِ چھُ فقیر بہٕ سوے ژےٚ وعدٕ کران چانہِ خٲطرٕ جنتس منٛز خزر کُل یہِ آسہِ ہا اسہِ ہیٚو کانٛہہ ییٚمِس دِل آسہِ ہا سخت گوٚمُت اگر نے رۄب رحم کرِ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم دپان چھُس یا رسول اللہ صلی اللہ علیہ وسلم یِم خزر امہِ کُلی خزر ٲسۍ یِم مےٚ ساروی کھۄتہٕ زیادٕ ٹٲٹھۍ یہِ نہ حظ دِمے نہٕ بہٕ یِہوے معاملہٕ چھُنہ اَسہِ رۄبہٕ سٕنٛزِ وَتہِ منٛز دِمو ییٚلہِ خانٛدرَس پوٗرٕ بوسیٖد گژھِ ییٚلہِ نہٕ وۄنۍ لاگُن لایق آسہِ پَتہٕ چھُس بہٕ پَنٕنِس پانَس زانان سخی مےٚ چھُ باسان بہٕ مےٚ کوٚر حاتِم تَتہِ کرٛاس پَتہٕ وَنہٕ بہٕ وۄنۍ چھِ یِم زٕ ترٛےٚ خانٛدرَس یہِ بِنیان یہِ پھیرَن یہِ چھُ مےٚ ژھیوٚنمُت وۄنۍ دیٖزِ غریٖبَس پَتہٕ چھُس بہٕ زانان پَنٕنِس پانَس بہٕ چھُس صدقہٕ کَران وول حالانکہِ شریعتَن کوٚر بیان قۄران چھُ بیان کَران لَن تَنَالُ الْبِرَّ حَتَّى تُنْفِقُوا مِمَّا تۄہہِ بوٗن یوٚتَتھ تانۍ نہٕ پَنُن ٹوٹھ چیٖز قۄربان کٔرِو توٚتَتھ تانۍ وٲتِو نہٕ نیٖکی پٮ۪ٹھ اور امہِ پَتہٕ چھُ یہِ وۄتھان اور یہِ نیران یہِ کَتھ چھُ بوزان بیٛاکھ اَکھ صحابی نبی اکرم صلی اللہ علیہ وسلمو دِژ اَکہِ کُلہِ بدل گیرَنٹی جنتَس اندر کُلہِ یہِ صحابی چھُ گژھان نبی اکرم صلی اللہ علیہ وسلم عرض چھُ کَران یا رسول اللہ صلی اللہ علیہ وسلم کیٛاہ سُہ معاملہٕ چھِ حظ وۄنۍ تِتھَے پٲٹھۍ یعنی سُہ ڈیٖل چھےٚ تِتھَے پٲٹھۍ اگر سُہ عہد کَرو سُہ روزیٛا تِتھَے پٲٹھۍ دوٚپمَس آ سُہ چھُ تِتھَے پٲٹھۍ یہِ نفر یُس صحابی چھُ أمِس شخصَس نِش گژھان یُس مُنافِق اوس اور اَمہِ پَتہٕ چھُس وَنان دَپان چھُس ژےٚ کٕنکھٕ یہِ خزر کُل مےٚ دَپان چھُس نہ یہِ کٕنہٕ نہٕ بہٕ کِہیٖنۍ اِلا یہِ کہِ کانٛہہ قۭمتہ یی مےٚ دَپان چھُس مےٚ چھُے فَلٲنۍ جایہِ اور بہتریٖن باغ خزر باغٕے اور مُعرِخیٖن چھِ لیکھان تَتھ منٛز ٲسۍ کَمَس کَم 600-700 خزر کُلۍ دَپان چھُس سُہ باغ دِمَے ژےٚ ژٕ دِمَے یہِ اَکھ خزر دَپان چھُس سودا منظوٗر یہِ چھُ واپَس گژھان دوران دوران نبی اکرم صلی اللہ علیہ وسلمَن دَپان چھُس یا رسول اللہ صلی اللہ علیہ وسلم ہاذا لَکَ دَپان چھُس یہِ خزر کُل حظ چھُ یہِ حظ چھُس بہٕ تُہنٛدِ خٲطرٕ دِوان میٛانہِ خٲطرٕ کَتہِ خزر کُل جنتَس اندر اور أمِس فقیٖر صحابیَس چھِ نبی اکرم صلی اللہ علیہ بیان کَران ہاذا لَک ولی عیالک رَٹھ سا یہِ خزر گٔے چانہِ خٲطرٕ اور چٲنِس اہلو عیالَس خٲطرٕ صحابَن اوس سکوٗن میلان اَتھ منٛز ییٚتٮ۪تھ تہِ نبی اکرم صلی اللہ علیہ وسلم کَتھ کَرہَن جنتٕچ تِمَن اوس سکوٗن میلان اَتھ منٛز تِمَن اوس یقیٖن جنتَس پٮ۪ٹھ تِتھ پٲٹھۍ زَن اوس تِمو جنت وٕچھمُت تِمَن اوس یقیٖن جہنمَس پٮ۪ٹھ تِتھ پٲٹھۍ زَن اوس تِمو جہنم وٕچھمُت أسۍ کَتھ منٛز چھِ اٮ۪نجایمٮ۪نٛٹ کَران اَسہِ گژھی نہٕ زانٛہہ اٮ۪نجایمٮ۪نٛٹ اَسہِ گژھی نہٕ کانٛہہ زانٛہہ سکوٗن اَسہِ گژھی نہٕ زانٛہہ راحت حٲصِل کہِ اگر أسۍ 100, 500, 1,000, 2,000, 10,000 تُلو یِم دِمو أسۍ کٲنٛسہِ غریٖبَس یہِ گژھِ نہٕ اَسہِ حٲصِل کِہیٖنۍ اَسہِ چھُ دِل تنٛگ گژھان
اگر کُنہِ وِزِ کانٛہہ یِوان چھُ دۄیہِ لَٹہِ ترٛیٚیہِ لَٹہِ ژورِ لَٹہِ یی کانٛہہ غریٖب یا یِتھ پٲٹھۍ یِوان چھِ اَکثر یِم یتیٖم ٹرٛسٹ وٲلۍ رمضانَن اَندَر اگر اَکہِ لَٹہِ یہِ دۄیہِ لَٹہِ ترٛیٚیہِ لَٹہِ کٲنٛسہِ دِی پَتہٕ اگر ژوٗرِم نَفر ژاو یہِ چھِ تٔمِس وَنان دَپان چھِ تۄہہِ چھُو نا کٲما کارا کٕہٕنۍ ہاں مگر یِتھُے یِتھ کٔنۍ اوترٕ بَچَن گٔے سکوٗل چھُٹی سَمَر وَکیشَن مٲلۍ ماجہِ تو پٕلان کٔرِتھ نہ حظ ترٛٮ۪ن دۄہَن گژھو گُلمرگ ترٛٮ۪ن دۄہَن گژھو پہلگام تور چھا مُفُت مگر اٮ۪نجایمٮ۪نٛٹ کَتھ منٛز چھِ کَران تِمَن چیٖزَن منٛز یِم دُنیاہَس منٛز غرق گژھن مۄکلہِ اور اَکثر بیشتَر آسان پَتہٕ تِم حرام کَران یہِ چھُ ہوٹلَس منٛز راتَس دِوان زٕ زٕ ساس ترٛےٚ زٕ ساس ژور ژور ساس مگر أمِس چھُ گۄبان مسجِدِ پونٛسہٕ دیُن أمِس چھُ گۄبان درسگاہَس پونٛسہٕ دیُن أمِس چھُ گۄبان یتیٖمَن تہٕ مۄنٛڈَن ہِنٛز کفالت کَرٕنۍ نبی اکرم صلی اللہ علیہ وسلمو فرمو یُس یتیٖم سٕنٛدِس کَلَس پٮ۪ٹھ اَتھٕ تھاوِ سُہ آسہِ سُہ تہٕ بہٕ آسہٕ جنتَس منٛز یِتھ پٲٹھۍ فرمٲیِتھ یعنی یِتھ پٲٹھۍ فرمٲیِتھ یِتھ پٲٹھۍ آسہٕ یتیٖم بہٕ بیٚیہِ یتیٖمَس کفالت کَرُن اَسہِ چھُیی نہٕ یِمو چیٖزو سۭتۍ اور اَمہِ پَتہٕ وَنو نہ حظ بہٕ تہِ آسہٕ پَگاہ ٲخرَتَس منٛز کُس تام یہِ چھُ اِنسانَس ساروی کھۄتہٕ بوٚڑ دھوکہٕ شیطان تھاوان کہِ یہِ چھُنہٕ کَران کِہیٖنۍ نہٕ اور اَمہِ پَتہٕ وَنہِ بہٕ تہِ بَنہٕ بہٕ تہِ چھُس کُس تام یہِ چھِ اِنسانَس ساروی کھۄتہٕ بٔڑ بارٕ غلط فہمی إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد مگر اللہ سبحانہ و تعالیٰ ہن کوٚر واضح یتھ آیتہِ اندر بیان ان اکرمکم عند اللہ اتقاکم تۄہہِ منٛز ساروی کھۄتہٕ اللہ تعالیٰ ہَس نزدیٖک ساروی کھۄتہٕ عزت وول ساروی کھۄتہٕ شرفہٕ وول ساروی کھۄتہٕ مقام وول سُہ یُس تیوٗت ساروی کھۄتہٕ زیادٕ مُتقی تہٕ پرہیزگار آسہِ مےٚ کوٚر عرض کہِ دۄنوٕنی جایَن چھُ اللہ تعالیٰ اِسمُ تفضیٖل سُپرلیٹِو ڈِگری بیان کَران ییٚمِس یوٗتاہ تقوا سُہ تیوٗتاہ اللہ تعالیٰ سٕنٛدِس بارگاہِ اَندَر مُکرم اور ییٚمِس ییٖژاہ تقواہَس اَندَر کٔمی چھےٚ سُہ چھُ تیوٗتاہ کَم اِسلیے یُس یژھِ کہِ پَگاہ گژھِ رۄب مےٚ عزت کَرُن پَگاہ گژھٕ رۄبہٕ سٕنٛدِ بارگاہِ اَندَر بہٕ کَلہٕ تھوٚد تُلِتھ آسُن بہٕ گژھٕ نہٕ تِمو منٛز اللہ تعالیٰ بَچٲوِن اللہ تعالیٰ مہٕ تھٲوِن اَسہِ تِمو منٛزٕ یِتھ پٲٹھۍ اللہ تعالیٰ چھُ بیان کَران کہِ وَمتازُ الْيَوْمَ أَيُّهَا الْمُجْرِمُونَ کینٛہہ لُکھ آسَن تِم تہِ پَگاہ روزِ محشرَس اَندَر یِمَن یہِ آلوی دِنہٕ وَمتازُ الْيَوْمَ امتیاز کٔرِو پَنُن پان کٔرِو الگ أَيُّهَا الْمُجْرِمُونَ اے مُجرِمو اے باغیو اے سرکَٹھو پَنُن پان کٔرِو الگ نیکو کارو نِش ساروی کھۄتہٕ بٔڑ ذِلت چھےٚ اِنسانَس سۄ ٲخرَتَس اَندَر ییٚمہِ وِزِ یہِ اَلگ یی کَڑنہٕ اور اَمہِ پَتہٕ وَنہِ یہِ اوس حقیٖر یہِ اوس ذٔلیٖل دُنیاہَس اَندَر گوٚو ییٚمِس یوٗتاہ عزت چھُ رۄب سُنٛد ضوٚرَتھ سُہ کَرِ تیوٗتاہ تقوا حاصِل اور مگر پنٛنہِ زِندگی پٮ۪ٹھ چھُ نظر ترٛاوُن أسۍ کَتھ چھِ ترجیح دِوان أسۍ کَتھ منٛز چھِ عزت ژھانڈان قۄران چھُ واضح بیان کَران کہِ یِم مُنافِق آسان چھِ یا فاسِق کافِر آسان چھِ دَپان تِم ہَسا چھِ فَأَخَذَتِ الْعِزَّةُ بِالْإِثْمِ کہِ تِم چھِ پَتہٕ پَنُن عزت رَٹان گۄنہَس پٮ۪ٹھ یعنی تِمَن چھِ پاے آسان تٔمِس چھِ وَنان یہِ ہا چھُ گۄناہ تٔمِس چھُ یِوان وَننہٕ یا چھُ قۄرانَس خِلاف تٔمِس چھُ یِوان وَننہٕ یا چھُ محمد عربی علیہ الصلوۃ والسلام سٕنٛدِس طٔریٖقَس خِلاف اَتھ خٲطرٕ چھِ جہنمٕچ وعید أمِس چھُ یِوان یِم سارے کَتھٕ وَننہٕ مگر یہِ چھُ وَنان نہ مےٚ چھُنا معاشرَس اَندَر روزُن لُکھ کیٛاہ وَنان نہ مےٚ چھُنہ بُتھ دیُن سوسایٹی کیٛاہ وَنہِ قۄران چھُ واضح یہِ بیان کَران کہِ یِم لُکھ چھِ تِم یِم پَنُن عزت خٲطرٕ چھِ گۄناہ کَرَن وٲلۍ آسان اِسلیے یہِ دھوکہٕ چھُنہٕ پنٛنِس پانَس دیُن کہِ اِنسان آسہِ گۄناہ گٲری اَندَر زِندگی گُزاران اِنسان آسہِ بے شرمی تہٕ بے حیٲیی اَندَر زِندگی گُزاران اِنسان آسہِ دیوٗس تہِ بٔنِتھ أمِس آسہِ گَرِ اولاد تہِ أمِس آسہِ کوٗر تہِ اور سُہ آسہِ تِتھ پٲٹھۍ شیطان سٕنٛز ایلچی نیٖرِتھ نٮ۪بر نیران یُس باقیَن کۭتہَن ہِنٛدۍ خانہٕ آسہِ برباد کَران اور اَمہِ پَتہٕ آسہِ وَنان نہ حظ بہٕ تہِ چھُس کُستا مےٚ کوٚر پٔتمہِ لَٹہِ تہِ عرض یِمَن اِنسانَن اَکھ گوٚو کہِ اِنفرٲدی گۄناہ آسہِ اَکھ گژھُن آسہِ نہٕ بٔلکہِ اِنسان سُنٛد باطِن گژھِ زیادٕ پاک آسُن
اسلاف اس بیان کران کہ انسان گچ پنس باطنس پر زیادہ محنت کرن ظاہر خود مگر انسان چھو امس چھ کہ خطا گچت امس گچ غلطی یہ چھو بشر مگر اگ گئی انفرادی غلطی تہ تو مے چھ کہ غلطی گسان یم خط یمک نہ کونی معاشرس پر کہ غلط اثر پیوان چھ کہین مے چھ سو غلطی گرس اندر گسان مگر ات برعکس چھ یور سو غلطی یس غلطی بہ کران چھس یم سیتن پور مسلم سوسائٹی پر چھ اثر پیوان اتھ چھ زیادہ اہتمام کرن یہ چیز گژھ نہ گژھن یہ گژھ نہ گژھن کہ آز وچھو تہ مسلمان زن چھ کلف لگ مت زیون ہر کا انسان چھ ونان دپان مے کیا حس مسلمان اس نہ یتھ آسان مسلمان چھ بے غیرت آسان مسلمان اس نہ کمزور آسان مسلمان اس نہ آسان بزدل امہ بزدلی نش اس پناہ مگان محمد رسول اللہ صلی اللہ علیہ وسلم امہ مطلب گو نہ کہ انسان وت یہ تل جنڈ کوڑ یہ تل تلوار تو پتہ ون نہ اس تہ غلطی کر تم سے گردن تو تلن مگر چھپ اس نہ مسلمان کرا انسان چھ وچھان غلط حرام گسان غلط گسان اور علل اعلان گسان اس دپان نہ دری تھو بند مے کیا پرواہ یہ سہ نار یل نار کن جائے ہیوان سہ پہ چھت مان گھن یہ سی نار اگر دار اس اگر دار بند تھو تہ مگر تم پہ دار زالان زالان اتھ یہ نار سانین کٹھن اندر اور انسانس لگ نہ پائی بہرحال اللہ تعالیٰ بیان کران ان اکرمکم عند اللہ اتقاکم ساری کھت عزت وول اللہ تعالیٰ نزدیک اس ساری کھت زیادہ متقی تو پرہیزگار آس یہ ابن کثیر رحمہ اللہ بیان کران دپان فجمیع الناس دپان تمام انسان فی شرف بالنسبت تینیہ دپان تہند اس شرف بحیثیت اس تم میچ پہ پید آئے کرنے اس تم جسم الی آدم و حوا سوا سہ جڑان آدم علی نبینا علیہ الصلوۃ والسلام ستن تو حوا سلام علیہا تم سل تم سری برابر آز ون بہ کس فقیرا بہت کستان ٹھیک فقیر مگر نہ اصل اس مول تو موج سہ کن سان رگن اندر اصل اس کھول سہ کن یہ پام بہ امس دان بہ رب سندس مخلوقس خلقتس پام دان اور تکبرس متعلق اہس پت کن وونم کہ تکبر سہ گناہ یت پہ محمد عربی علیہ الصلاۃ والسلام فرمو کہ یم سندس دلس اندر آصر دانس برابر کبر آس سہ گھس نہ جنتس اندر داخل تکبر انسانس دنیا اندر تسان ٹھاسان والان اور آخرتس مز ہلاک تو بربادی دپان وانما یتفاضلون بالامور الدینیہ اگر وین تفاضل آس اگر وین تھزر تو بزر آس اگر وین کان بوڑ سٹیٹس وول آس اور کم سٹیٹس وول آس اللہ تعالیٰ نزدیک سو آس صرف اکس وجہ پہ الامور الدینیہ سو گو دینی معاملات یعنی کشر پاٹ یمس مز یوتا تقوا یمس مز یتا عمل یمس مز یتا پرہیزگاری تیوتا چھ سو بہتر انسان مگر امس گژھ نہ ات مز تکبر گژھن مکلیو تیل پیو عمل ڈوٹ مکلی سر یم وز انسانس نیکی مز تکبر گو اعمالن اندر تکبر گو امس چھ یتھوی آ گو کہ کانہ انسان چھ کران امس مکلیو ختم گو مکلیو سورے مگر تہ معاملہ چھ نہ کیہ بلکہ یل انسان عمل کران عمل کرت تکبر کران یہ چھنہ عملی یس مکلان کیہ بلکہ یہ تکبر چھ کافی امس جہنمس واتناون خاطرہ گو یس تفاضل آس یس تھزر تو بجر آس پگہ اللہ تعالیٰ نزدیک سہ آس صرف دینی معاملات پہ اور اس دنیا خاطر مان یعنی ربس نش اگر کن وقت سو صرف تو صرف دین انسان آمت دنیا مز یہ یہ سو انسان کہ یہ ہیکہ بائی پاس دنیا کرت کان نیرو اسکیپا کڑے اور پتہ ونے بہ بچہ دنیا امپاسبل اور یہ دنیا امتحان یا دنیا سی اندر امس لسن تو بسن اور ات مز رج کر اللہ تعالیٰ ات مز حاصل کر جنت اور ات مز بچا پن پان جہنم کے نار کہ انسان آس یہ شیطانن خپتس اندر تھومت پتہ ون نہ اگر دنیا مز لسن تو بسن تیل نہ چل دین کہین یہ وجہ کہ پیغمبر یم تم انسان آسان تم دنیا مز پریکٹیکلی دیوان ہاوت دنیا مز بحیثیت انسان خاندر تہ کران شر تہ آسان دعوت کام تہ جہاد تہ تمام مراحل یم زندگی اندر آسان چھ تم من مز مکمل
اکھ دیندار انسان سن زندگی گزار یوت نہ پگہ کانس ایکسکیوز روزی کہ ربا میں ہیکوئی نہ کرس اور دینی امور کیا چھ دبان وحی طاعت اللہ سو گئی اللہ تعالیٰ سن اطاعت و مطابعت الرسولی اور تم سن پیغمبر محمد عربی علیہ الصلوۃ والسلام اتباع با انما تتفاضلون عند اللہ بالتقوی لا بالاحساب کہ اللہ تعالیٰ سن نزدیک یل پگہ کانس فضیلت آس یہ آس تقوی کس بنیادس پہ یہ آس نہ حسب تو نصب کس بنیادس پہ تت کرن قادری تت کرن قریشی تت کرن سوروردی چستی یم چیز کرن تت تت آس کتہ تم تت چھو بلال حبشی رضی اللہ تعالیٰ عنہ حبش غلام اور تم سند قدمن ہز گرد تاتن ابو لہب مگر اس قریشی اس بیہ اس پتر محمد عربی علیہ الصلاۃ والسلام تت کرن یہ چیز تت آس اک معمولی شیخ یمس شیخ ونان اس صبح اس گھر ڈون یوان اس ٹھوٹ آس نوان بہس امس حکارتن دان ریت پت ریت پنژہ روپیے ہفت روپیے بہس پنچہ لچھن ہز گاڑی مز نیران بڑ سیٹ صاف بنت مگر دین آس نہ کہین حرام خوری آس مال آس حرام روزگار آس حرام اور سہ شیخ اس مے ٹھوٹ تلنے یوان اس میون مکریار صاف کران یہ متقی تو پرہیزگار اللہ تعالیٰ ہس نزدیک اس یہ ان شاء اللہ نوس جمعہ اندر پرو تم احادیث اللہ تعالیٰ ہس نزدیک چھ یہ خوجہ اس مثال دیوان چھ یہ خوجہ چھ اللہ تعالیٰ ہس نزدیک اکس مردار جانور سند کھت زیادہ فقیر اور ہمس ام ٹھوٹ تلن والس چھ اخ بوڑ بار بلند مرتبہ اللہ تعالیٰ ہس نزدیک اللہ تعالیٰ ہس منگو کہ اے پاک پروردگار عالمینہ اے اللہ اس تہ بچاؤ دنیا کیو فتنو نشن اے اللہ اس تہ بچاؤ دنیا کیو فتنو نشن اے اللہ اچھی منگان ربنا آتنا فی الدنیا حسنہ وفی الآخرۃ حسنہ وقنا عذاب النار ربنا آتنا فی الدنیا حسنہ وفی الآخرۃ حسنہ وقنا عذاب النار ربنا آتنا فی الدنیا حسنہ وفی الآخرۃ حسنہ وقنا عذاب النار وعذاب القبر وعذاب یوم القیامہ فحشرنا مع المتقین والابرار اے اللہ منگان چھ اے اللہ جنت چھ کامی کر سانہ خطر سہل تو آسان اے اللہ نیکی ہز کامی بناو سانہ خطر سہل تو آسان اے اللہ گنہ چھ کامی بناو سانہ خطر مشکل اے اللہ گنہ چھ کامی بناو سانہ خطر مشکل اے اللہ سانس ایمانس کر حفاظت اے اللہ از نیک اعمال کرنک توفیق اے اللہ از نیک اعمال کرنک توفیق اے اللہ از مالس ماج ہز خدمت کرنک توفیق اے اللہ از مالس ماج ہز خدمت کرنک توفیق اے اللہ از دین ہچنک توفیق دینس پہ عمل کرنک توفیق اے اللہ یس تہ عمل کرو اے اللہ سو کر قبول اے اللہ یہ منگان چھ اے اللہ تہ کر قبول اے پاک پروردگار عالمینہ ژٕ وچھ سانس روئی سیاہی کن اے اللہ اس چھ گناہ گار اے اللہ اس چھ روئی سیاہ اے اللہ ژٕ وچھ پنس رحمتس کن پنس مغفرتس کن اے اللہ چون رحمت چھ وسیع اے اللہ چون مغفرت چھ وسیع اے اللہ سانین تمام گنہن کر مغفرت اے اللہ تمام گنہن کر مغفرت اے اللہ تمام گنہن کر مغفرت اے اللہ یم وز نکھ تمہ وز نیز با ایمان اے اللہ یم وز نکھ تمہ وز نیز با ایمان اے اللہ ایمانچ موت کر زِ نصیب اے اللہ ایمانچ موت کر زِ نصیب اے اللہ سانس مالس ماج ہند آخری وقت کر زِ سہل تو آسان اے اللہ تمن تہ کر زِ ایمانچ موت نصیب اے اللہ یمن گزرے مت چھ اے اللہ تمن کر مغفرت اے اللہ تمن کر مغفرت اے اللہ تمن کر مغفرت اے اللہ یم خطا لفظ آسنک اے اللہ تم کر معاف اے اللہ سانین امواتن کر مغفرت اے اللہ میانین امواتن کر مغفرت اے اللہ منگان چھ کینہہ بیمار چھ اے اللہ تمن کر شفائے کاملہ شفائے عاجلہ عطا اے اللہ یم ہسپتالن اندر جیل خانن اندر گھرن اندر بیمار چھ اے اللہ تمن کر شفائے کاملہ شفائے عاجلہ عطا اے اللہ یم بند گمت چھ اے اللہ تم کرک آزاد اے اللہ یم بند گمت چھ اے اللہ تم کرک آزاد اے اللہ سٲنۍ جوان نسل جوان لڑکہٕ جوان کورِ اے اللہ بے شرمی کُن بے حیٲیی کُن ڈرگسن کُن اے اللہ تم چھِ چانہِ دین نِشن دوٗر ژلان اے اللہ ژٕ چھُکھ دِل پھیرناوان وول اے اللہ کیٛاہ کم گژھی سٲنۍ دِل پھیرناو قرآن و سُنتس کُن اے اللہ سانٮ۪ن جوانن کٔر ہدایت اے اللہ سٲنِس جوان نسلس کر حفاظت اے اللہ سانٮ۪ن جوان ماجن بیٚنٮ۪ن کورٮ۪ن کر ہدایت اے پاک پروردگار عالمینہ تِمن کر حیا عطا اے اللہ تِمن کر شرم عطا اے اللہ اسہِ پننہِ دینہٕ خٲطرٕ کٲم اے اللہ اسہِ پننہِ دینہٕ خٲطرٕ کٲم اے اللہ اسہِ پننہِ دینہٕ خٲطرٕ کٲم اے اللہ پننہِ وتہِ اندر کر قبول اقول قولی هذا واستغفر الله لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه انه هو الغفور الرحيم